سٕنٛدِ طرفہٕ اکھ آزمٲیِش اکھ آسان۔ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش آسان، مہ ہیٚیِو تُہۍ کٕہٕنۍ تہِ پریشٲنی۔ مٔزوٗرۍ تہِ چھیی نہٕ کُنہِ۔ تَوَے چھُس بہٕ وَنان، مُسلمان بایَن سانہِ خٲطرٕ کٔرۍتو مدد۔ أسۍ چھِنہ تُہنٛدی مُسلمان بٲے۔ تُہۍ کٔرِو سانٮ۪ن کورٮ۪ن مدد، تُہنٛزن بیٚنٮ۪ن تہٕ ماجٮ۪ن کَرِ اللہ تعالیٰ مدد۔ أسۍ گٔے مجبوٗر سوشل میٖڈیاہَس مدد ہٮ۪نہِ، یہِ ناو پَنُن کَرو نہٕ أسۍ مٮ۪نشَن کِہیٖنۍ۔ اگر نہٕ مدد ہیٚکِو کٔرِتھ، تیٚلہِ کٔرِو یہِ ویٖڈیو زیادٕ سے زیادٕ شِیر۔ تُہۍ شِیر کَرنہٕ سۭتۍ ہیٚکہِ میٛانہِ ماجہِ ہُنٛد جان بٔچِتھ۔ मेहरबानी करके जो भी इस वीडियो को देखता है, इस वीडियो को ज्यादा से ज्यादा शेयर करना। हो सकता है आपका एक शेयर करने से इस माँ की जान बच जाए, क्योंकि इसको 80 लाख रुपए लगते हैं, जो ये अफोर्ड नहीं कर सकते हैं। अब मैं आप सभी से यही गुजारिश करता हूँ, इस वीडियो को ज्यादा से ज्यादा शेयर करना। दोस्तों, आजकल सोशल मीडिया पे रील्स ट्रेंड बन चुका है, आप लोगों को इस वीडियो को ट्रेंड बनाना है। दोस्तों, मैं आप सभी से यही गुजारिश करता हूँ, इस वीडियो को ट्रेंड बनाओ कश्मीर में। हो सकता है आपका एक शेयर करने से इस फैमिली को मदद मिल जाए। अस्सलाम वालेकुम दोस्तों, मुझे उम्मीद है आप सब ठीक होंगे, अच्छे से होंगे। दोस्तों, आप देख रहे हैं जेके न्यूज़ अलर्ट अपडेट्स अपने भाई इरफान के साथ। दोस्तों, आज हम डिस्ट्रिक्ट बडगाम में आए हैं एक पेशेंट के पास, दोस्तों, जिसको बहुत सारे पैसे लगते हैं, लेकिन ये अफोर्ड नहीं कर सकते हैं। दोस्तों, मज़ीद हम इनसे जानने की कोशिश करेंगे। चलो दोस्तों, सबसे पहले हम इस माँ से बात करेंगे, इसको क्या प्रॉब्लम है, कितने पैसे आज तक इनको खर्च हुए हैं और कितने टेस्ट इन लोगों ने किया है आज तक, जिसकी वजह से इन लोगों को बहुत सारा पैसा खर्च हुआ है। चलो दोस्तों, पहले हम इस माँ से बात करते हैं। موجی، ؤنِو حظ، کیٛاہ دٔلیٖل چھِ؟ مےٚ حظ چھِ پانَس سٮ۪ٹھاہ پرٛابلِم۔ اچھا۔ مےٚ چھِ پونٛسہٕ لَگان گُتٕلۍ۔ مےٚ چھِ لَگان واریاہ پونٛسہٕ، بہٕ کَتہِ اَنہٕ؟ مےٚ چھُنہٕ خانٛدار تہِ خاص مٔزوٗرۍ لایق تہِ کِہیٖنۍ۔ مٔزوٗرۍ تہِ چھیی نہٕ کُنہِ۔ کِہیٖنۍ مٔزوٗری چھَنہٕ کُنہِ۔ کٕہٕنۍ تہِ پریشٲنی چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان اکھ آزمٲیِش اکھ اِنسانَس، مہ ہیٚیِو تُہۍ کٕہٕنۍ ٹٮ۪نشَن، اِنشاء اللہ گژھیو تۄہہِ مدد۔ بہٕ چھَس لُکَن یَژھان، مےٚ کٔرِو مدد۔ اچھا، تُہُنٛد یُس یہِ نیٚچوٗ چھُ، یہِ کیٛاہ چھُ کران تۄہہِ یُس نیٚچوٗ چھُ؟ کِہیٖنۍ حظ، یہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ یہِ چھُنہٕ کران کِہیٖنۍ۔ یہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ یہِ أمِس بِچٲرِس پانَس پرٛابلِم چھَنہٕ، یہِ کیٛاہ ہیٚکہِ کٔرِتھ مےٚ؟ اَسہِ چھِ پٮ۪وان أمۍ سٕے، اگر بَنہِ کُنہِ جایہِ رۄپیہِ 10، رۄپیہِ 20، تہٕ أمۍ سٕے پٮ۪وان لاگنہِ تِم تہِ۔ یہِ کیٛاہ ہیٚکہِ کٔرِتھ مےٚ؟ بہٕ چھَس وۄنۍ لُکَن گُزٲرِش کران، لوٗکھ گژھن مےٚ مدد کرٕنۍ۔ दोस्तों, आपने इस माँ की बात सुनी है, किस तरह से ये बोल रही थी कि हमें 4 साल, 4 से 5 साल लग गए हैं, लेकिन आज तक हमें बहुत सारे पैसे खर्च हुए हैं। चलो दोस्तों, अब हम इसका जो हस्बैंड है, अब हम इससे बात करेंगे कि इसका क्या कुछ कहना है। ؤنِو حظ، کیٛاہ بَس، دٔلیٖل چھِ؟ اَسہِ حظ چھِ گَرَس منٛز واریاہ پرٛابلِم۔ اَسہِ چھُ کورِ عیال، اَسہِ حظ چھِ واریاہ پونٛسہٕ لَگان یِمَن گَرِکٮ۪ن۔ اَسہِ حظ اوس زٔمیٖن کینٛہہ، سُہ مۄکلو کٕنِتھ۔ مےٚ حظ چھِ گَرِ کَران کوٗر ژھرٛٹہٕ ژھرٛٹہٕ، أسۍ حظ اَنہو سیُن، پاپا، اَسہِ چھُنہٕ سیُن تیٖل کِہیٖنۍ۔ کِراے خٲطرٕ چھُنہٕ پَزِ رۄپیہِ 10 آسان کِہیٖنۍ۔ أسۍ حظ گٔے پریشان تہٕ پَراکَن، پَزِ چھُنہٕ پَے آسان کِہیٖنۍ۔ تہٕ خام عیال چھُ اورٕ، ترٛےٚ کورِ چھےٚ، ژور کورِ چھےٚ، أسۍ چھِنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ یِم چھِ نَکھٕ والنہِ خۄدایَس حوالہٕ۔ وۄنۍ چھِ أسۍ گژھٕ یہِ مُسلمان بایَن کران، وَنان، کران اپیٖل، سانہِ خٲطرٕ کٔرۍتو مدد۔ تۄہہِ کَریو اللہ تعالیٰ روزِ موٗسیٰ سُنٛد مدد۔ أسۍ حظ چھِ واریاہ پَس گٔمٕتۍ، اَسہِ حظ چھِ واریاہ خرچہٕ گٔمٕتۍ، اَسہِ حظ چھِ یہِ کینٛژھا زٔمیٖن اوس، تہِ گوٚو پَتھ کُنَتھ۔ مےٚ حظ چھِ بٔچی کران ژھرٛٹہٕ ژھرٛٹہٕ، اَسہِ گژھِ رۄپیہِ 10، تِم کَتہِ اَنو؟ مےٚ اوس یہِ بَچہٕ اَکھ وَنان اوترٕ، مےٚ اَن حظ عیٖذ دۄہ پَلو۔ پاپا، مےٚ اَن پَلو۔ مےٚ حظ دۄہَس اوسُس بہٕ پھیران، سُہ کَتہِ بَنہِ ہا أمِس پَلو؟ ما سِنہِ خٲطرٕ کٔر ژھرٛٹہٕ ژھرٛٹہٕ، ژوٚٹ ٲس نہٕ کِہیٖنۍ۔ تہٕ لہذا کٔرِتھ أسۍ چھِ یِمَن مُسلمان بایَن مدد وَنان، سانہِ خٲطرٕ کٔرِو سٮ۪ٹھاہ مدد۔ اچھا، تۄہہِ چھُو حظ نیٚچوٗ، چھُوا تۄہہِ کانٛہہ نیٚچوٗ؟ نیٚچوٗ حظ چھُ، تٔمِس چھِ پرٛابلِم۔ اچھا، سُہ کیٛاہ کٲم چھُ، سُہ کیٛاہ چھُ کران پانہٕ؟ سُہ نہٕ حظ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ تٔمِس کیٛاہ پرٛابلِم چھِ؟ تٔمِس چھِ واریاہ پرٛابلِم بِچارَس، واریاہ جسمٲنی حالت خراب۔ اچھا۔ چلو، وۄنۍ چھِ تُہٕنٛز گُزٲرِش یِہوٚے لوٗکَن، تہٕ اَسہِ کٔرۍتو مدد، اَسہِ چھِ وٕنکیٚنَس واریاہ پونٛسہٕ لَگان۔ اَہَن حظ، اَسہِ چھِ واریاہ مدتٕچ ضوٚرَتھ۔ سۄ گٔے، یہِ ہسا یہِ، مہربٲنی تہٕ مہربٲنی۔ سانہِ خٲطرٕ کٔرۍتن کینٛژھا مدد۔ یِمن کرِ روزِ موٗسیٰ اللہ تعالیٰ مدد۔ أسۍ حظ چھِ وٕنکیٚس پتھر پیٚمٕتۍ، مگر تھوٚد تُلہٕ وول چھُ خۄداے۔ مےٚ حظ چھِ واریاہ پونٛسہٕ وٕنکیٚنَس خرچہِ تہِ أمِس گژھان۔ أسۍ چھِنہٕ کالہٕ اَنان کھانہٕ اورے، صُبحَس چھِ پٮ۪وان بیٚیہِ نِنۍ۔ بعضے چھُنہٕ آسان کِہیٖنۍ، بعضے چھِ 10 رۄپیہِ بَنان، 10 رۄپیَن پٮ۪ٹھ کیٛاہ واتو أسۍ شہر؟ اور یَوٕ تہِ گٔے پیٚیہِ، یہِ ہسا یہِ، 3000-4000 رۄپیہِ وۄزُم کَرٕنۍ، اَسہِ روٗد نہٕ کانٛہہ سہارا پَتھ کُنَتھ۔ تَمہِ موٗجوٗب أسۍ واریاہ مجبوٗر، سانہِ خٲطرٕ کٔرۍتو کینٛژھا محض فی سبیل اللہ مدد۔ چلو، مہ ہیٚیِو تُہۍ پریشٲنی، اِنشاء اللہ گژھِ مدد۔ أسۍ حظ چھِ پریشان واریاہ۔ تُہۍ مہ حظ ہیٚیِو پریشٲنی، اِنشاء اللہ گژھِ مدد۔ تُہۍ مہ ہیٚیِو، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ آزمٲیِش اکھ آسان۔ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش آسان۔ مہ ہیٚیِو تُہۍ کٕہٕنۍ تہِ پریشٲنی، اِنشاء اللہ گژھِ مدد۔ وۄنۍ حظ چھُ مسلہٕ یہِ ہسا، مےٚ حظ ؤنۍ گرِکیو اوترٕ ژوٚٹ۔ اللہ تعالیٰ سُنٛد کوٚر قسم چھِ پوٗرٕ اَکہِ دۄہ حظ۔ مےٚ نہ حظ آسان 10 رۄپیہِ کِہیٖنۍ، زٕ ژۄچہِ آسان۔ بہٕ حظ چھُس کران تقریٖباً گٲنٛٹَس اورٕ یورٕ۔ بہٕ ژوٚلُس کٔدلہٕ کِنۍ، پَتہٕ چھُس بہٕ لَبان 10 رۄپیَن اَکھ، اَدٕ ژاس بہٕ گَرٕ ژۄچہِ زٕ ہٮ۪تھ۔ یِم چھِ وٕچھان۔ خۄدا رسوٗل چھِم چانہِ کِنۍ گواہ، اگر اَپُز وَنَے۔ تَوَے چھُس بہٕ وَنان مُسلمان بایَن، سانہِ خٲطرٕ کٔرۍتو مدد۔ أسۍ چھِنہ تُہٕنٛدی مُسلمان بٲے۔ تُہۍ کٔرِو سانٮ۪ن کورٮ۪ن مدد، تُہٕنٛزن بیٚنٮ۪ن تہٕ ماجٮ۪ن کَرِ اللہ تعالیٰ مدد، تُہٕنٛزن کورٮ۪ن کَرِ اللہ تعالیٰ مدد۔ لہذا کٔرِو سانہِ خٲطرٕ کٔرۍتو مدد، أسۍ چھِ وٕنکیٚس مددَس قٲبِل۔ تقریٖباً لٔگۍ 87 لَچھ رۄپیہِ۔ اَسہِ چھُنہٕ کانٛہہ سہارا وٕنکیٚس، أسۍ چھِ صرف وٕنکیٚنَس مان تہٕ ژٕ یِہوٚے پٔرنٕے یٲژ چھِ وۄنۍ، بَس یُتُے یوت چھُ، باقٕے مۄکلو زٔمیٖن ؤمیٖن اَنٛد ہٮ۪تھ کٕنِتھ۔ لہذا کٔرِتھ سانہِ خٲطرٕ کٔرۍتو مدد، أسۍ کَرو ییٖتِس کالَس أسۍ زِندٕ چھِ، تیٖتِس کالَس کَرو دُعا۔ عیٖذ دۄہ چھُ آسان واریاہَن کہِ شوق، یِتھَے کٔنۍ اوس یِمَن یِہِنٛدٮ۪ن شُرٮ۪ن تہِ شوق، اَسہِ گژھن عیٖذ پٮ۪ٹھ پَلو آسٕنۍ، اَسہِ گژھِ عیٖذ پٮ۪ٹھ یہِ چیٖز آسُن، اَسہِ گژھِ عیٖذ پٮ۪ٹھ ہُہ چیٖز آسُن۔ دوستو، یِمو چھُکھ عیٖذ دۄہ کٔرمٕژ کٲم، یِمَن چھُ یُس قۄربان سیُن چھُ آمُت، سُہ چھُکھ یِمو تَمہِ ساتہٕ تیار کوٚرمُت اور پَتہٕ چھُکھ پنٛنٮ۪ن شُرٮ۪ن کھیٛانومُت۔ بہٕ چھُس سارنٕے یِہوٚے گُزٲرِش کران، یُس تہِ یہِ ویٖڈیو وٕچھان چھِ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ یہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ ییٚمِس ییٖژاہ وُسعت آسہِ، سُہ کَرِ یَتھ فیملی مدد۔ یِمَن چھِ سانہِ مدتٕچ واریاہ ضروٗرت۔ دوستو، تُہۍ ٲسِو ویٖجوَلَن منٛز وٕچھان، یِمو کۭتیٛاہ ٹیسٹ چھِکھ وٕنیُک تام کٔرمٕتۍ، یِمَن کۭتیٛاہ پونٛسہٕ چھِ وٕنیُک تام لٔگمٕتۍ۔ دوستو، یِہُنٛد وَنُن چھُ، اَسہِ چھِ وٕنیُک تام 10 لَچھ رۄپیہِ لٔگمٕتۍ اور وٕنہِ کہِ پَتھ کُن چھِ اَسہِ لَگان 60 لَچھ رۄپیہِ۔ اور یَتھ کہِ ڈاکٹر چھِ وَنان، دَپان چھِ، اَتھ پٮ۪ٹھ ہسا چھُنہٕ کٕہٕنۍ تہِ بروسہٕ، أمِس چھِ لِور پرٛابلِم۔